السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ نہ حظ، اگر أہنٛدِس رِشتہٕ دارس مُتعلِق کانٛہہ ویڈیو وائرل گوٚو یا أہنٛدِ فیملی مُتعلِق کانٛہہ، یُس یہِ ٹیلر چھُ، أہنٛدِ فیملی مُتعلِق کانٛہہ پگاہ ویڈیو وائرل گژھِ، کیٛاہ تَمہِ سۭتۍ میلہِ أمِس خوشی؟ یہِ آڈیو کلپ بوٗزِو اینڈس تام، اتھ وٕچھِو تُہۍ کیٛاہ چھُ میسیج تٔمِس ٹیلرس خٲطرٕ تہٕ باقین کٲشرٮ۪ن باین خٲطرٕ۔ ؤلِو بوزو یہِ پوٗرٕ یہِ آڈیو کلپ، کیٛاہ چھُ ونان اتھ منٛز یہِ کٲشُر بوے۔ بہٕ چھُس یہِ گُزٲرِش کران کہِ أمۍ ٹیلرن چھُ یہِ ویڈیو وائرل کوٚرمُت۔ وۄنۍ چھِ کینٛہہ کومنٹ وٲلۍ ونان، ہے، فلٲنِس چھِ غلطی، فِستٲنِس چھِ غلطی، غلطین ہُنٛد چھُ دُنیا۔ گُناہ گار، مےٚ تہِ چھِ واریاہ غلطی گٔمژٕ۔ اکھ گٔے چھُپٲیِتھ غلطی کرٕنۍ تہٕ بیٛاکھ گٔے پتہٕ لُکن ہاونہٕ خٲطرٕ غلطی کرٕنۍ۔ یِتھ پٲٹھۍ کُنہِ جایہِ کانٛہہ اِنسان باغس منٛز، وارِ منٛز یا کُنہِ جایہِ آسان چھُ کانٛہہ کٲم کران، پٔتۍ کِنۍ ییٚلہِ ہاپُت چھُنہ تٔمِس پٮ۪ٹھٕ وۄٹھ یِوان دٲرِتھ، تٔمِس چھُنہٕ پتہٕ چلان تٔمِس ہاپتس نِش کِہیٖنۍ، سُہ چھُ پتہٕ ہتھیار تَمہِ ساتہٕ ترٛاوان۔ تی حظ، تِتھَے پٲٹھۍ اگر یہِ سٲنۍ بیٚنہِ اوٚتھس گٔے کانٛہہ کٲم کرنہٕ خٲطرٕ یا کانٛہہ، مطلب، فار ایگزامپل، أمِس اوس پھٮ۪رن سُوُن، سوٗٹ سُوُن، یہِ گٔے اوٚتھس۔ یہِ چھُ أمِس دَپان، یہِ ٹیلر چھُ أمِس دَپان، ہے، ژٕ چھَکھ مےٚ گرل فرینڈ۔ ہُہ کوٗر چھِ وۄتھان، دَپان چھِ، ژےٚ چھے بیٚنہِ گرل فرینڈ۔ سۄ چھَس دَپان، بہٕ چھُس نہٕ کینٛہہ، ژےٚ چھے بیٚنہِ۔ یہِ چھُ وۄتھان، یہِ چھُ تٔمِس پٮ۪ٹھ حملہٕ کران۔ پَتہٕ چھُ أمۍ اَسہِ ویڈیو کلپ بَنٲومٕژ۔ وۄنۍ چھُ، مطلب، بہٕ زانہٕ نہٕ کینٛہہ کُس چھُ، کیٛاہ چھُ، کَتیُک چھُ۔ أمِس آسہِ شک کہِ مےٚ نہ سا بَنوو ویڈیو کینٛہہ، یہِ ہسا تُل بدل کٲنٛسہِ۔ یا چھُ کٲنٛسہِ ؤنِتھ دٔپِتھ اوسمُت، بہٕ کَرٕ یِتھ پٲٹھۍ کٲم، تُہۍ ہسا تُلزیو میون ویڈیو، یا چھُ أمۍ پانہٕ تُلمُت ویڈیو۔ گٔے یہِ کَتھ۔ دوٚیِم کَتھ چھُس بہٕ یہِ وَنان کہِ أمِس پَزِ ہے یہِ ویڈیو ڈِلیٖٹ کَرُن، أمِس پَزِ ہے نہٕ شیئر کَرُن کینٛہہ۔ بہٕ چھُس اَکھ نوجوان لٔڑکہٕ، مےٚ تہِ ووٚن گۄڈٕنیتھٕے، مےٚ منٛز تہِ آسہِ کینٛہہ غلطی۔ مگر خبر أمِس لٔڑکہٕ یُس یہِ ٹیلر چھُ، گۄڈٕنیتھ چھَنہٕ أمِس تٔمِس کورِ چھَنہٕ برابردی، کِہیٖنۍ چھَنہٕ یِمَن برابردی۔ دوٚیِم کَتھ چھِ یہِ، یُس حظ یہِ ٹیلر چھُ، اگر أمِس یہِ گرل فرینڈ آسہِ ہا نا، کانٛہہ لٔڑکہٕ کَرِ کومنٹ باکسَس منٛز کومنٹ، ہے، یِمَن زَن آسہِ رِلیشن، ہَتو یارو میٛانیو، اگر أمِس سۭتۍ آسہِ ہا کانٛہہ رِلیشن، رِلیشن گوٚو الگ کَتھ، اگر نِکاح تہِ آسہِ أمِس، یوٚدوَے نِکاح تہِ آسہِ أمِس سۭتۍ، یہِ ہیٚکہِ ہا نہٕ یہِ غلطی کٔرِتھ کینٛہہ، یُتھ ویڈیو ہیٚکہِ ہا نہٕ یہِ وائرل کٔرِتھ کینٛہہ۔ یوٚدوَے خانٛدارِنۍ تہِ آسہِ ہا، تَمہِ پَتہٕ تہِ ہیٚکہِ ہا نہٕ یہِ غلطی کٔرِتھ کینٛہہ۔ یوٚدوَے کورِ خبر کۭژاہ تہِ غلطی آسہِ ہا، توٚدوَے تہِ پَزِ ہا نہٕ أمِس لٔڑکَس یہِ ویڈیو، أمِس ٹیلرَس یہِ ویڈیو وائرل کَرُن کینٛہہ۔ کیٛازِکہِ یُس یہِ ٹیلر چھُ، بہٕ چھُس اَکھ لٔڑکہٕ، خبر مےٚ نِش تہِ چھِ کینٛہہ ثبوٗت موٗجوٗد۔ بہٕ حظ وَنہٕ تۄہہِ فار ایگزامپل، خبر یُس یہِ ٹیلر چھُ، أمۍ سٕنٛز فیملی ہُنٛد ثبوٗت ما آسہِ بیٚیہِ کٲنٛسہِ لٔڑکَس اَتھِ، أہنٛدٮ۪ن رِشتہٕ دارَن ہُنٛد ثبوٗت ما آسہِ بیٚیہِ کٲنٛسہِ لٔڑکَس اَتھِ۔ اگر پَگاہ سُہ ویڈیو وائرل گژھِ، أمِس میلیا خوشی تَمہِ سۭتۍ؟ نہ حظ، اگر أہنٛدِس رِشتہٕ دارَس مُتعلِق کانٛہہ ویڈیو وائرل گوٚو یا أہنٛدِ فیملی مُتعلِق کانٛہہ، یُس یہِ ٹیلر چھُ، أہنٛدِ فیملی مُتعلِق کانٛہہ پَگاہ ویڈیو وائرل گژھِ، کیٛاہ تَمہِ سۭتۍ میلہِ أمِس خوشی؟ یہِ چھُ اَکھ غلطی ہُنٛد چھُ دُنیا، چاہے کورِ چھا غلطی، أمِس چھا غلطی، مگر مسلہٕ چھُ۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔